شوے قبرن منٛز۔ نہ، اگر جوانن مےٚ یہِ فرمٲیش برابر کٔر، تیٚلہِ چھِ یِمن پنٕنۍ فِکر رلاوٕنۍ علی اکبر نہِ فِکرِ سۭتۍ۔ یِتھ کٔنۍ چھِ، یِتھ کٔنۍ تُہۍ ژھۄپہٕ کٔرِتھ چھِو، نہ، نہ، تیٚلہِ چھِ فِکر رلاوٕنۍ۔ کیٛاہ؟ صلحاے روزِ عاشورا امام حسین خوابا وُچھُن۔ سُہ وُچھمَکھ میدانس منٛز دوران۔ بابا، اَتھ پیش بابا نِکان۔ مگر بہٕ اوسُے نہٕ ژےٚ ہٮ۪کان پیش دِتھ کِہیٖنۍ۔ اورٕ کیٛاہ ووٚن جناب علی اکبر علیہ السلامن؟ بابا، اکھ سوال اوسُم، اتھ دِتہٕ جواب۔ فرمونس علی اکبر، کیٛاہ چھی سوال؟ بابا، أسۍ چھِنا حقس پٮ۪ٹھ؟ علی اکبر یُتُے یوت پرٛژھ امام حسین، ووٚنُس علی اکبر، بے شک أسۍ چھِ حقس پٮ۪ٹھ۔ دوٚپنس، تیٚلہِ کیٛاہ پرواہ؟ موت اَسہِ یِیہِ یا أسۍ یورے موتس گژھو؟ کربلٲیی چھُنہٕ موتس کھوژان، نہ، یہِ چھُ آمادٕ اَمہِ خٲطرٕ۔ یہِ چھُ کھوژان صرف أکِس چیٖزس۔ یہِ چھُ دَپان، حق نِش گژھٕ نہٕ بہٕ ڈَلُن، حق نِش گژھٕ نہٕ بہٕ انحراف کَرُن کِہیٖنۍ۔ باقٕے چھُنہٕ یہِ جواب۔ ؤنِو امام حسینس، ؤنِو یاد حضرت عباس، ؤنِو یاد علی اکبر۔ تِتھ کٔنۍ کٔرِو گِریہ، تِتھ کٔنۍ کٔرِو آہ و زاری۔ او پانہٕ شیٖنہٕ قبرِ منٛز شۄنٛگُن۔ کم کم لال ژایہِ مزارس۔ اَدٕ بیٚیہِ وَنہٕ۔ یہِ نہٕ ملال ژےٚ گژھی مےٚ ژٕ قبرِ اَژُن، نہ، کم کم ژایہِ قبرن۔ ہوئے نامور بے نشان کیسے کیسے، زمین کھا گئی آسمان کیسے کیسے۔ نہ روز اَمہِ نِش غٲفِل، نہ رَٹ اَمیُک ملال، بلکہِ روز تیار، روز تیار اَمہِ خٲطرٕ۔ آ پانو کربلا یاد کر۔ حسینی ویریت۔ سُے امام حسین کٔرۍنو قبوٗل۔ جوان۔ یِہوٚے چھُ دُنیا۔ یُس یتھ دُنیاہس کھوٚت منزلہِ، ییٚلہِ پتہٕ دُنیا چھُ یِوان، موج چھَس تھاوان منزلِس منٛز۔ اما ییٚلہِ مران چھُ، پتہٕ چھَس تھاوان۔ پتہٕ چھَس تھاوان سیٚوِ منٛز۔ یُتُے چھُ سا۔ اما اکھ چیٖز تھٲیزِ یاد، سُہ کیٛاہ؟ ییٚلہِ زٮ۪وان چھُ، سُنت چھُ أمِس ؤنِو بانگ دٔچھنِس کنس، مگر ییٚلہِ پگاہ مران چھُکھ، تھاوان چھِ یہِ سیٚوِ منٛز۔ ہے، پٔرِو سا أمِس جنازٕ، اَتہِ نہٕ بانگ۔ علماہن دَپان، بانگ کیٛازِ نہٕ؟ دَپان، بانگ گٔے پٔرٕژ تَمہِ دۄہ۔ یہِ چھِ تُہٕنٛز تہٕ میٛانہِ زندگی۔ گوٚو، یہِ چھَنہٕ بانگٕے یوت کینٛہہ، یہِ چھُ سرنامہٕ سانہِ زندگی۔ اَسہِ کَتھ پٮ۪ٹھ چھِ زندگی گُزارٕنۍ؟ اَسہِ ووٚنُکھ کَنَن منٛز، "اللہ اکبر۔" تٔتھۍ پٮ۪ٹھ چھِ اَسہِ زندگی۔ تَوٕ ووٚنُن، یُس یَتھ دُنیاہَس کھوٚت منزلے، سُہ درٛایہِ سیٚوِ منٛز۔ خۄدایا سون مرُن کر آسان۔ وُچھ تہٕ کۭتیاہ موٗدۍ، وُچھ تہٕ کۭتیاہ۔ یاد کٔرِو، یاد کٔرِو، سانہِ پٲٹھۍ ٲسۍ تِم تہِ دَوان تہٕ دوران، مگر آز تِم تہِ میٚژِ تَل۔ وُچھ تہٕ اَکے آوازِ ترٛٲے یِتھے، ماز قبرن روٗدۍ۔ پتھر بِہِو، پتھر بِہِو۔ نہ، ییٚلہِ موت تُہۍ یاد کٔرِو، تیٚلہِ ہیٚکِو نہٕ اِستاد ؤنِتھ۔ تیٚلہِ آسہِ تھر تھر۔ تیٚلہِ آسہِ تھر تھر۔ وُچھ تہٕ کۭتیاہ موٗدۍ، وُچھ تہٕ۔ ماز قبرن روٗد۔ ژٕ تہِ ہٮ۪تو تی یاد، ژٕ تہِ ہٮ۪تو۔ یہِ بوز تُہنٛز آواز۔ اگر تۄہہِ ڈلہِ تہِ، یہِ چھُ مےٚ بوزُن تُہنٛزے زیٚوِ۔ کیٛاہ؟ مےٚ ژاو وُلتھے تِم شوٗنٛکۍ کٔنۍ دِتھ شام۔ یہِ چھِ حقیٖقت۔ دُنیاہَس منٛز شانہٕ بدن نرم نرم شان ژھانڈان۔ ییٚلہِ قبرِ منٛز واتناوان۔ شۄنٛگۍ کٔنۍ دِتھ شان۔ مےٚ ژاو وُلتھے۔ کیٛازِ؟ تۄہہِ چھُنہٕ وَنُن کینٛہہ، یہِ چھُ مےٚ وَنُن۔ چھکھ ورٲے تہٕ وتھرٕے پنٕنۍ استخوان۔ چھِکھ وُرٕنۍ تہٕ وتھرٕنۍ پنٕنۍ استخوان۔ او پان یتھ چھُے مشان۔ پریشانو ہو؟ ژےٚ کیٛازِ پریشان؟ تِمن چھِ وُرٕنۍ تہٕ وتھرٕنۍ پنٕنۍ اُستخان۔ وۄنۍ علاج اکھ کرکھ، علاج اکھ کیٛاہ چھِ؟ وَلہٕ بہٕ وَنَے علاج اکھ چھُ۔ خدایا شفیع زہرا، یِم ییٚتہِ بٮ۪مار، تِمن بخش شفا۔ تھٲیِو تشریٖف۔ پتہٕ چھُ اُستادے تۄہہِ بوزُن۔ ہو پان یُتھ نہٕ عملن ہُنٛد خیالا گژھِ۔ یہِ نہٕ گُمان کرکھ مےٚ پرِ نٮ۪ماز، یہِ نہٕ تکبرُک شکار گژھکھ مےٚ پرِ مرثی، یُتھ نہٕ عملن ہُنٛد گژھی خیالا۔ کیٛازِ؟ اگر تکبرُک شکار گوٚکھ، اگر ژےٚ منٛز انا پٲدٕ گوٚو، یہِ انا کیٛاہ کری؟ چھُ پیغام کیٛاہ چھُ اتھ جملس منٛز؟ تُہۍ ؤنۍزیو وبالے ہے۔ تِم تہِ ما گژھن استغفر اللہ ربی۔ فرمان امام علیہ السلام، کانٛہہ اگر عبادت کرِ، پتہٕ گژھٮ۪س تکبر، ہے، مےٚ کٔر عبادت۔ کٲنٛسہِ اگر خطا گژھِ، پتہٕ کرِ توبہٕ، ہُمۍ سٕنٛدِ عبادت کھۄتہٕ چھُ خدایس ییٚمۍ سُنٛد توبہٕ پسنٛد۔ تِکیٛازِ عبادتُک مقصد چھُنہٕ ژٕ تہٕ بہٕ بنو متکبر۔ نہ، عبادتُک مقصد چھُ، ییٖژاہ تُہۍ تہٕ بہٕ عبادت کرو، تیٖژاہ یی اسہِ منٛز عجز و زٲری تہٕ انکسٲری۔ أسۍ کرو زیادٕ زیادٕ عبادت پروردگار۔ توے چھُ حدیثس منٛز، محشرس منٛز یِن واریاہن نمازٕ بُتھِس لایہِ، واریاہ عملہٕ یِنن بُتھِس لایہِ واپس کرنہٕ۔ تِم دپن، اسے یہِ عبادت کٔر، واپس کیازِ؟ اورٕ یِکھ وننہٕ، تۄہہِ چھُو اتھ منٛز ریا کوٚرمُت، اتھ منٛز چھُنہٕ خلوص اوسمُت کینٛہہ۔ توے ووٚنُن، ہو پانہٕ یُتھ نہٕ عملن ہُنٛد گژھی خیالا، کیازِ اگر خیال گٔے، تِم تہِ ما گژھنَے وبالے۔ یہِ بنہِ چانہِ خٲطرٕ وبال۔ لہذا کوٗشِش کٔرۍ زِ ییٚلہِ چانہِ اَتھِ کانٛہہ عمل یِیہِ، پتہٕ دٔپۍزٮ۪س، خدایا، یہِ عمل کر قبوٗل۔ یہِ کٔمۍ ہیٚچھنٲو؟ یہِ ہیٚچھنٲے کربلا۔ پیوٚو نہٕ یاد کِہیٖنۍ؟ آیہِ جناب زینب۔ امام حسین پار پار بدن۔ اتھ کیٛاہ ووٚنُن؟ چلو یِمن یاد چھُ، تُہۍ ؤنِو، ربنا تقبل منا۔ یعنی یِژھ قربٲنی دِتھ تہِ چھِ وَنان جناب زینب، خدایا، یہِ سٲنۍ قربٲنی کٔرۍ زِ قبوٗل۔ یی چھُ کرُن اَسہِ، یۄس تہِ عمل کرو، اَسہِ چھُنہٕ گُمان کرُن کینٛہہ، اَسہِ کٔر عمل، بلکہِ عمل کٔرِتھ کیٛاہ دَپو، خدایا، یہِ سٲنۍ ناقص عمل کٔرۍ زِ۔ پتہٕ اگر تَتھ کمی تہِ آسہِ، مگر خۄدا چھُ دَپان، أمِس چھُ پٔزۍ پٲٹھۍ خلوٗص۔ اے ملائکو، أمۍ سٕنٛدِس خلوٗصس ترٛٲیِو نظر۔ یِم تہِ ما گژھنَے۔ ییٚلہِ وۄنۍ یہِ آغاز ووٚنُن، دوٚپُن، وَلہٕ۔ چھے اَمہِ کھۄتہٕ بہتر۔ وٕنکٮ۪ن مظلوم امام حسین۔ تو یلہٕ کر تو۔ گاسَس کَتھ۔ یہِ سۄن پٮ۪وان لٔگۍ۔ مگر وۄنۍ وۄتھِ نہٕ تھوٚد کانٛہہ۔ دَپان خلقو، وٕنکٮ۪ن تس ریشہِ چھٔتِس۔ اگر تٔمِس غریٖبس لیلہٕ کرکھ، اگر تٔمِس شریٖفس لیلہٕ کرکھ، اَمہِ وَتہِ مۄکلکھ فی الحال ہے، اَمہِ وَتہِ۔ اَمہِ وَتہِ مۄکلَکھ فی الحال۔ مےٚ کیٛاہ کَرہَس؟ اَن، اَن۔ آگ ساروو، کۭژاہ آواز گژھِ؟ واریاہ آواز کربلا۔ نِیوکھے سوالس، نِیوکھ۔ علی اصغر امام، سیٖنہٕ کیٛاہ کیٛاہ بنے؟ ژےٚ کیٛاہ کیٛاہ؟ امام حسین چھے، علی اکبر چھے۔ نِیوکھے سوالس، نِیوکھ۔ لٔگِو سیٖنَس پٮ۪ٹھ پَلو۔ امام حسین وٲتۍ أکِس أکِس ماجہِ۔ یِم پتہٕ پتہٕ چھِ، یِمن چھُنہٕ دِوان حق ادٲیی کرنہٕ۔ امام حسین۔ وعدس، ژےٚ دعوت کوٚرہے، ژےٚ کیٛاہ کیٛاہ بنے، مگر دعوت کٔرِتھ کیٛاہ کیٛاہ بنے؟ اکھ سانہِ ولو، وَلہٕ اَکھ أسۍ وَدوے کَتھ۔ یہِ ژےٚ پیش آے کَتھ وَدوے۔ کیٛاہ آے پیش؟ وَن مےٚ۔ ژےٚ لۄکٕٹ چھا؟ کیٛازِ؟ نہ، یہِ سۭتۍ مۄکہٕ بوو۔